بسم اللہ الرحمن الرحیم۔ پیارے بچو، آز یُس اَسہِ ٹاپِک چھُ، یہِ چھُ rain water harvesting. Rain water harvesting. یہِ رین واٹر ہارویسٹِنٛگ کیٛاہ گوٚو؟ It is a type of water harvesting. It can be defined as a system of collection and concentration of rain water and its runoff and its productive use for irrigation of annual crops, pastures and trees, domestic and livestock consumption, groundwater recharge. یعنی رین واٹر ہارویسٹِنٛگ کیٛاہ گوٚو؟ یہِ گوٚو پیارے بچو، تُہۍ چھِو وٕچھان دۄہ کھۄتہٕ دۄہ چھِ آبٕچ قلت گژھان۔ چوٗنٛکہِ اللہ تعالیٰ ہن چھُ اکھ سسٹم تھوٚومُت، ہایڈرولجِکل سایکل یتھ ونان چھِ یا واٹر سایکل، اتھ منٛز چھِ اکھ پروسیس یُس چھُ سُہ گوٚو رین فال۔ یُس یہِ رین فال چھِ، یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ، قدرت کہِ طرفہٕ چھِ یہِ، فرٛی آف کاسٹ چھِ یہِ۔ یہِ ہٮ۪کون أسۍ استعمال کٔرِتھ پننٮ۪ن مُختٔلِف ضروٗریاتن خٲطرٕ۔ چوٗنٛکہِ روٗد چھُ پٮ۪وان کُنہِ ساتَن، یا پیٚیہِ یہِ پَہرَس کھنٛڈَس، یا پیٚیہِ گھنٹَس، یا پیٚیہِ کُنہِ دۄہَس، یا پیٚیہِ کُنہِ پٔرٹِکیوٗلَر سیٖزنَس، مگر آب یُس چھُ آسان اَسہِ، یہِ چھُ آسان اَسہِ کنٹِنیوٗسلی ضروٗرت۔ یہِ چھُ آسان اَسہِ کنٹِنیوٗسلی ضروٗرت، ہمیشہِ چھِ یہِ ضروٗرت اَسہِ پٮ۪وان۔ تہٕ کُنہِ ساتہٕ چھُ روٗد پٮ۪وان، کُنہِ ساتہٕ چھُنہٕ روٗد پٮ۪وان۔ اس لیے چھِ یہِ ٹیکنیٖک یَتھ وَنان چھِ رین واٹر ہارویسٹِنٛگ، یعنی یُس یہِ روٗد پٮ۪وان چھُ، یہِ ہٮ۪کون أسۍ سٹور تھٲیِتھ، پَتہٕ ہٮ۪کون أسۍ تِژھ پھِرِ استعمال کٔرِتھ، یِژھ پھِرِ اَسہِ اَمِچ ضروٗرت پیٚیہِ، یِژھ پھِرِ اَسہِ اَمِچ ضروٗرت پیٚیہِ۔ یہِ ہٮ۪کون أسۍ استعمال کٔرِتھ، یہِ آب یُس یہِ رین واٹر اَسہِ سٹور تھوٚو، یہِ ہٮ۪کون أسۍ استعمال کٔرِتھ پننہِ کھٮ۪ن چٮ۪ن خٲطرٕ، یہِ ہٮ۪کون أسۍ پننہِ فیٖلڈ، یِم پنٕنۍ فیٖلڈٕ چھِ تِمن اِرِگیٹ کرنہٕ خٲطرٕ، یہِ ہٮ۪کون أسۍ یہِ آب استعمال کٔرِتھ پَلو چھلنہٕ خٲطرٕ، یہِ ہٮ۪کون أسۍ یہِ آب استعمال کٔرِتھ یِم اَسہِ باقی وسٲیِل چھِ آبٕکۍ، یعنی پِٹٕز چھِ یا یِم ٹیوٗب ویلٕز چھِ یا باقی چھِ، تِم ہٮ۪کوکھ أسۍ رِچارٕج تہِ اَمہِ سۭتۍ کٔرِتھ۔ ایڈوینٹیج کیٛاہ چھِ أمِس؟ Rain water harvesting provides a good supplement to other water resources, thus relieving pressure on other water resources. It can supply as a buffer and can be used in times of emergencies or breakdown of public water supply systems. Helps reduce the storm drainage load and flooding in the cities. It is flexible technology and can be built to requirements of any change. Also, the construction, operation and maintenance is not very labor intensive in most systems. یعنی یُس یہِ سٹور أسۍ تھاوان چھِ یہِ رین واٹر، یہِ ہٮ۪کون أسۍ تَمہِ ساتہٕ تہِ استعمال کٔرِتھ اگر ہسا کُنہِ ساتہٕ فلڈ سسٹم، فلڈ سچویشن آسہِ یا ڈرٛافٹ سچویشن آسہِ، یا کُنہِ ساتہٕ گژھان چھِ یُس یہِ واٹر سپلاے سکیٖم آسان چھِ، واٹر سپلاے ہٕنٛدۍ یِم پایپہٕ یِم آسان چھِ، یِم چھِ کُنہِ ساتہٕ گژھان کٲم، یِم چھِ ڈیمیج گژھان، یِمن چھِ ریپیَر پٮ۪وان کُنہِ ساتہٕ یِم کَرٕنۍ۔ تِژھ پھِرِ چھِ اَسہِ آسان، اگر أسۍ یہِ واٹر آسہِ تھوٚومُت سٹور، یہِ رُد آب آسہِ اَسہِ ٹینکِن منٛز سٹور تھوٚومُت، تِژھ پھِرِ ہٮ۪کو أسۍ یہِ استعمال کٔرِتھ۔ یُس یہِ رُد آب چھُ، یعنی رین واٹر یُس چھُ، یہِ rain water prevents water wastage by arresting runoff as well as prevents soil erosion and mitigates flood, sustains and safeguards existing water table through recharge, arrests sea water intrusion and prevents salination of groundwater. Rainwater harvesting can reduce salt accumulation in the soil, which can be harmful to root growth. When rainwater percolates into the soil, it forces the salts down and away from the root zone area. This allows for greater root growth and water uptakes, which increase the drought tolerance of plants. Rainwater is a clean and pure source of drinking water, which requires minimal chemical treatment as the amount of pollutants are not much. یعنی کہِ یُس یہِ آب چھُ، اگر أسۍ یہِ سٹور تھاوون، تہٕ اَمہِ سۭتۍ چھُ بچان سویل اِروجن تہِ، اَمہِ سۭتۍ چھُ فلڈز تہِ ہٮ۪کوکھ أسۍ اَمہِ سۭتۍ بچٲیِتھ۔ تہٕ یُس ہسا یہِ سیلِنِٹی آسان چھِ، یُس یہِ چھٔلِتھ نِوان چھِ یِمن مِنرَلن وغیرہن، اگر أسۍ یہِ کنٹرول کرو، یُس یہِ رن آف چھُ، یہِ کرو أسۍ کنٹرول، یہِ آب تھاوو أسۍ کنٹرول کٔرِتھ، تہٕ اَمہِ سۭتۍ چھُ یِمو چیٖزو نِش تہِ نجات میلان۔ وٕچھو أسۍ یہِ رین واٹر ہارویسٹِنٛگ یُس چھِ، اَسہِ کیٛازِ چھِ اَمِچ ضروٗرت پٮ۪وان؟ رین واٹر ہارویسٹِنٛگ ہٕنٛز کیٛازِ چھِ اَسہِ ضروٗرت پٮ۪وان؟ Major parts of our country have been facing continuous failure of monsoon and consequent deficient of rainfall over the last few years. یعنی کہِ اگر أسۍ وٕچھو پنٛنِس مُلکَس منٛز، یَتھ منٛز چھُ روٗد پٮ۪وان کینٛژَن رٮ۪تَن، مگر یُس یہِ آب آسان چھُ، یہِ چھُ اَسہِ کنٹِنیوٗسلی ضروٗرت آسان۔ یہِ چھُ آسان اَسہِ کنٹِنیوٗسلی ضروٗرت۔ اگر أسۍ یہِ آب سٹور تھاوو، أسۍ ہٮ۪کو پنٕنۍ یِم اَسہِ ایگریکلچر فیٖلڈٕز چھِ، یِم ہولی اینڈ سولی ڈِپٮ۪نڈنٹ اَتھ آبَس پٮ۪ٹھ آسان چھِ، تہٕ یِژ پٲرۍ تِمَن ضوٚرَتھ پیٚیہِ، تِژ پٲرۍ ہٮ۪کو أسۍ یہِ آب کٔڑِتھ تہٕ تِمَن ہٮ۪کو أسۍ ترٛٲوِتھ تیٚلہِ، ییٚلہِ اَسہِ یہِ سٹور آسہِ تھوٚومُت۔ Also, due to ever increasing population of India, the use of ground water has increased drastically, leading to constant depletion of ground water level, causing the wells and tube wells to dry up. یعنی اگر أسۍ وٕچھو، اَمیُک مطلب گوٚو یہِ چیٖز، اگر أسۍ وٕچھو مُلکٕچ کیٛاہ دُنیاہٕچ آبٲدی چھِ وٕنکیٚنَس کنٹِنیوٗسلی ہُران، اور آبٲدی ہُرنہٕ سۭتۍ سۭتۍ چھِ یُس کانٹِٹی آف رِکایَرڈ واٹر چھِ، یہِ تہِ چھِ ہُران، یہِ تہِ چھِ ہُران۔ اَمہِ پَتہٕ چھِ أسۍ کَران کٲم، ییٚلہِ اَسہِ آبٕچ زیادٕ ضروٗرت پٮ۪وان چھِ، أسۍ چھِ ٹیوٗب وٮ۪ل کھَنان، أسۍ چھِ کیٖرۍ کھَنان، یِمو سۭتۍ کیٛاہ گژھان چھِ، یُس گرٛاوُنٛڈ واٹر لیول آسان چھِ، یہِ چھِ گژھان زیادٕ کھۄتہٕ زیادٕ پٮ۪وان چھِ گژھان، گرٛاوُنٛڈ واٹر لیول یُس آسان چھِ، تہٕ یہِ چھِ گژھان ڈاوُن، تِکیٛازِ یِم اَسہِ ٹیوٗب وٮ۪ل آسان چھِ، ہینٛڈ پمپٕس آسان چھِ یا وٮ۪لٕز آسان چھِ، یِمَن پٮ۪ٹھ چھِ زیادٕ کھۄتہٕ زیادٕ زور پٮ۪وان، نتیٖجہٕ چھِ نیران، یُس ہسا واٹر لیول آسان چھِ، یہِ چھِ گژھان ڈاوُن۔ اگر أسۍ رین واٹر ہارویسٹِنٛگ کرو، نتیٖجہٕ نیرِ یہِ چیٖز، یِم یِم ٹیوٗب وٮ۪ل چھِ، وٮ۪لٕز چھِ یا یِم بور وٮ۪لٕز آسان چھِ، یِمَن پٮ۪ٹھ پیٚیہِ نہٕ زیادٕ ضروٗرت آب کَڑنٕچ کِہیٖنۍ، نتیٖجہٕ نیرِ واٹر لیول یُس چھِ، گرٛاوُنٛڈ واٹر لیول یُس چھُ، یہِ گژھِ نہٕ زیادٕ ڈاوُن تہِ کِہیٖنۍ۔ In some places, excessive heat waves during summer creates a situation similar to drought. It is imperative to take adequate measures to meet the drinking water needs of the people in the country. Besides irrigation and domestic needs، یعنی اَسہِ چھِ کینٛہہ نَتہٕ کینٛہہ چھُ اَسہِ کَرُن، اَسہِ چھُنہٕ فُلی روزُن ڈِپٮ۪نڈنٹ گورمٮ۪نٛٹَس پٮ۪ٹھ کِہیٖنۍ، اَسہِ چھِ پَنٕنۍ ضروٗریات پوٗرٕ کَرٕنۍ۔ اور یہِ ہٮ۪کو أسۍ کٔرِتھ اگر أسۍ یُس یہِ رین واٹر چھِ، یہِ سٹور تھاوو أسۍ، تہٕ أسۍ ہٮ۪کو پَنٕنۍ ضروٗریات چھِ واریاہ حدس تام ہٮ۪کو أسۍ یِم پوٗرٕ کٔرِتھ۔ یُس یہِ رین واٹر چھِ، رین واٹر ہارویسٹِنٛگ چھِ، یہِ وٕچھو أسۍ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ سٹور تھٲوِتھ، اَتھ کیٛاہ چھُ پروسیجر پَنُن، اَتھ منٛز کُس کُس چیٖز چھُ اَسہِ لَگان ضروٗرت۔ Broadly, there are two ways harvesting rain water: surface runoff harvesting, rooftop rain water harvesting. یعنی کہِ دۄیو طریٖقہٕ ہٮ۪کو أسۍ یہِ، یُس یہِ رین واٹر چھِ، یہِ ہٮ۪کو أسۍ دۄیو طریٖقہٕ استعمال، یعنی کہِ سٹور کٔرِتھ۔ اَکھ گوٚو سرفیس رَن آف۔ سرفیس رَن آف گوٚو مطلب یِژ پھِرِ روٗد پٮ۪وان چھِ، پَتہٕ چھِ یہِ روٗد پَکان زٔمیٖن پیٚٹھۍ آبَس کہِ شکلہِ منٛز، یہِ چھُ پَکان پَتہٕ یینَن مٔنٛزۍ، نالٮ۪ن مٔنٛزۍ پَکان چھِ یا گرٛاوُنٛڈ پٮ۪ٹھ پَکان چھِ، پَتہٕ چھِ یہِ برٛونٛہہ کُن برٛونٛہہ کُن واتان، گژھان چھِ دٔریاوَن منٛز، دٔریاوو پٮ۪ٹھ گژھان چھِ سمندرَن، ایٹسیٹرا۔ یہِ گوٚو یُس یہِ زٔمیٖن پٮ۪ٹھ آب پَکان چھِ، یہِ استعمال کَرُن، یہِ سٹور کَرُن، یہِ گوٚو یعنی کہِ سرفیس رَن آف ہارویسٹِنٛگ۔ بیٛاکھ گوٚو روٗف ٹاپ رین، مطلب گوٚو یِم اَسہِ سٲنۍ مکان آسان چھِ، یِمَن مکانَن ہٕنٛدٮ۪ن چھَتَن پٮ۪ٹھ پٮ۪وان چھُ روٗد۔ اور اگر أسۍ یَژھو، یِژ پھِرِ مکانَن سلیب آسان چھِ دِتھ یا ٹیٖن آسان چھِ دِتھ، یہِ آب یُس پٮ۪وان چھُ سانیو پَشو پٮ۪ٹھ پَتھر، یہِ ہٮ۪کون أسۍ سٹور تھٲوِتھ اور یہِ ہٮ۪کون أسۍ یِمو پَشو پٮ۪ٹھ پایپَن ہٕنٛدۍ ذٔریعہٕ وٲلِتھ، تَمہِ پَتہٕ ہٮ۪کون أسۍ یہِ سٹور تھٲوِتھ۔ یُس أسۍ آب سٹور کَرو پَشو پٮ۪ٹھ پنٛنیو، یُس سانٮ۪ن مکان کٮ۪ن پَشَن پٮ۪ٹھ پٮ۪وان چھُ، یُس یہِ آب أسۍ سٹور کَران چھِ، اَتھ وَنان چھِ rooftop rain water harvesting. یُس roof top rain water harvesting یُس چھِ، it is a system of catching rain water where it falls. In rooftop harvesting, the roof becomes the catchment and the rain water is collected from the roof of the house buildings. This method is less expensive and effective. یعنی یُس یہِ roof top rain water harvesting چھِ، مےٚ ووٚن تۄہہِ وٕنۍ زِ سانٮ۪ن مکانَن چھِ سلیب آسان ترٛٲیِتھ یا چھِ ٹیٖن آسان ترٛٲیِتھ۔ پَتہٕ ییٚلہِ یہِ روٗد پٮ۪وان چھُ اَتھ پَشَس پٮ۪ٹھ، یہِ چھُ پٮ۪وان ؤسِتھ۔ اگر أسۍ اَتھ پایپہٕ لاگو اور یہِ سٹور کَرو، یعنی کہِ سلیبَس لاگو کُنہِ أکِس کوٗنَس منٛز پایپ اور سلوپ بَناوو اَتھ پایپہِ کُن، اَمہِ پایپہِ ہِنٛدِ ذٔریعہٕ وَسہِ یہِ آب اور بۄنہٕ کَرو أسۍ یہِ کُنہِ ٹینکی منٛز، تھاوون أسۍ یہِ سٹور کٔرِتھ۔ یا یِتھَے پٲٹھۍ یِم سٲنۍ ٹیٖنہٕ پَش آسان، یِمَن ٹیٖن آسان چھِ دِتھ، اَتٮ۪تھ چھُ اَسہِ یہِ چیٖز کَرُن زِ اَتھ چھِ اَسہِ برٛونٛہہ کُن لاگٕنۍ اَکھ پایپ اَکھ سٲرسٕے، یِتھ پٲٹھۍ یہِ روٗد آسہِ پٮ۪وان پَشہِ پٮ۪ٹھٕ، یہِ آسہِ گژھان اَتھ پایپہِ منٛز اور پایپ آسہِ پَتہٕ بۄن اَتھ گرٛاوُنٛڈَس منٛز والان۔ اَتھ منٛز کٕم کٕم کمپوننٹس چھِ؟ یُس یہِ رین واٹر ہارویسٹِنٛگ چھِ، اَتھ منٛز چھِ کمپوننٹس یِوان۔ اَتھ منٛز گوٚو کیچمنٹ ایریا، یعنی کہِ یِم جایہِ أسۍ یہِ رَٹو یہِ روٗد، یِم جایہِ یہِ پٮ۪وان چھِ اَتھ پٮ۪ٹھ۔ بیٛاکھ گوٚو ٹرانسپورٹیشن، مطلب پَکناوُن، ییٚتٮ۪تھ یہِ پیوٚو تَتہِ پٮ۪ٹھ بیٚکِس جایہِ پَکناوُن۔ فٔسٹ فلش، فٔسٹ فلش مطلب گوٚو یِژ پٲرٮ۪ن پَشَن پٮ۪ٹھ یا گرٛاوُنٛڈَس پٮ۪ٹھ یا کُنہِ تہِ جایہِ یہِ آب پیٚیہِ، اگر یہِ پَشَن پٮ۪ٹھ پیوٚو، کُنہِ ساتہٕ چھُ روٗد پٮ۪وان واریاہ کٲلۍ، یہِ روٗد ییٚلہِ واریاہ کٲلۍ پٮ۪وان چھُ، اَتھ پٮ۪ٹھ چھِ پَنہٕ ؤتھر آسان، اَتھ پٮ۪ٹھ چھِ گرد آسان، اَتھ پٮ۪ٹھ چھِ سٮ۪کھ آسان، اَتھ پٮ۪ٹھ چھِ لَژھ آسان۔ اور فٔسٹ فلش مطلب گوٚو، یِژ پٲرِن یہِ آب اَتھ پَشَس پٮ۪ٹھ پیٚیہِ، اَمہِ پَتہٕ گژھِ یہِ ٹینکی منٛز۔ اَتہِ چھِ اَسہِ کَرٕنۍ کٲم، گۄڈٕنیُکُے یُس یہِ آب چھُ، یہِ چھُ اَسہِ ژھٕنُن ترٛٲیِتھ، یہِ چھُ ژھٕنُن اَسہِ ترٛٲیِتھ، تاکہِ یہِ سون روٗف گژھِ، یُس سون پَش چھُ، یہِ گژھِ گۄڈٕنیتھٕے صاف، یہِ گنٛدگی ونٛدگی ژَلہِ گۄڈٕنِکِس شِفٹَس منٛز اور اَمہِ پَتہٕ ہٮ۪کو أسۍ یہِ آب سٹور کٔرِتھ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ کمپوننٹ اَتھ سٹوریج سسٹم، یعنی کہِ یَتھ منٛز أسۍ یہِ سٹور آب تھاوو۔ بیٛاکھ گوٚو ڈیلیوری سسٹم، یعنی کہِ اگر أسۍ ٹینکی منٛز یہِ آب جمع کوٚر، پَتہٕ اَمہِ جایہِ پٮ۪ٹھ بیٚیہِ واپَس کَڑُن استعمال کرنہٕ خٲطرٕ، تَتھ وَنان چھِ ڈیلیوری سسٹم۔ بیٛاکھ گوٚو فلٹریشن سسٹم، یعنی کہِ اگر یہِ آب واریاہَس کالَس روٗد، ہو سکتا ہے اَتھ منٛز آسَن کینٛہہ مایکرو آرگنزمٕز آسَن یا ایلگی یا باقی چیٖز ہٮ۪کَن اَتھ منٛز ییٖتِس کالَس ایکیومُلیٹ گٔژھِتھ۔ یِم صاف کرنہٕ خٲطرٕ چھِ فلٹریشن سسٹم ضروٗری۔ Catchment area, the surface that receives rainfall directly is the catchment area. یہِ مےٚ وۄنۍ ووٚن، یعنی کہِ یَتھ پٮ۪ٹھ روٗد پٮ۪وان چھُ، تَتھ وَنان چھِ کیچمنٹ ایریا، تَتھ وَنان چھِ کیچمنٹ ایریا۔ مثال کے طور پر، أکہِ ییٚتٮ۪تھ وَنہٕ بہٕ تۄہہِ، أکہِ یُس یہِ پٔتۍ کِنۍ چھُ، یہِ پَش چھُ ییٚتٮ۪تھ، یَتھ پٮ۪ٹھ چھُ، یہِ پٔتۍ کِنۍ چھُ روٗد پٮ۪وان، پٮ۪وان چھُ یَتھ پٮ۪ٹھ، that is the catchment system. یعنی کہِ أکہِ یہِ پٔتۍ کِنۍ، أکہِ یَتھ منٛز یہِ پَش چھُ، پَتہٕ چھُ اَتھ أکہِ پٔتۍ کِنۍ پایپ لٲگِتھ، أکہِ پٔتۍ کِنۍ اَمہِ پٮ۪ٹھ وَسہِ بۄن، that is the transportation. اَمہِ پٮ۪ٹھ یَتھ چھُ ییٚتٮ۪تھ یہِ پایپ لٲگِتھ، اَمہِ پٮ۪ٹھ وَسہِ بۄن، تہٕ یَتھ وَنان چھِ أسۍ ٹرانسپورٹیشن۔ فٔسٹ فلش، یہِ مےٚ ووٚنمُت تۄہہِ گۄڈٕنیتھٕے، یعنی فٔسٹ فلش مطلب گوٚو، یُس یہِ آب وَسان چھُ پَشہِ پٮ۪ٹھ، اَتھ پٮ۪ٹھ، پَشَس پٮ۪ٹھ چھِ آسان، ییٚلہِ روٗد واریاہ کٲلۍ پٮ۪وان چھُ، اَتھ پٮ۪ٹھ ہیٚکہِ کینٛہہ گرد ٲسِتھ، اِمپیورٹیٖز، یہِ کَڑنہٕ خٲطرٕ، آب نِش صاف کَرنہٕ خٲطرٕ پٮ۪وان چھُ گۄڈٕنیُکُے یُس آب آسان چھُ، اَمہِ پایپہِ منٛز وَسان چھُ پَشہِ پٮ۪ٹھ، یہِ چھُ پٮ۪وان ترٛٲیِتھ ژھٕنُن۔ تہٕ یہِ گوٚو سٹوریج سسٹم، مطلب ٹینکی۔ أکہِ یَپٲرۍ کِنۍ چھِ یَتھ ہٲیِتھ، یِم چھِ یِمو ٹینکی تھایمَژٕ أکہِ یَپٲرۍ کِنۍ، تہٕ أکہِ یَپٲرۍ کِنۍ یِم چھِ ٹینکی، ییٚلہِ یہِ آب وَسہِ، یہِ گوٚو کیچمنٹ ایریا، یہِ گژھِ یَپٲرۍ کِنۍ ٹرانسپورٹیشن، ٹرانسپورٹیشن پٮ۪ٹھ گژھِ یَتھ منٛز اور واتہِ یَتھ منٛز یہِ۔ یِتھَے پٲٹھۍ چھُ یَپٲرۍ کِنۍ، تہٕ أکہِ یہِ گوٚو یَتھ یَپٲرۍ کِنۍ، یہِ گوٚو storage system, that is the storage system. یَتھ گوٚو یہِ سٹوریج سسٹم، پَتہٕ گوٚو سٹوریج سسٹم۔ تہٕ ڈیلیوری سسٹم، مطلب پَتہٕ چھُ اَسہِ یِتھ پٲٹھۍ آب جمع گوٚو، یِتھ پٲٹھۍ پَتہٕ اَسہِ یہِ ضوٚرَتھ پیٚیہِ، تہٕ یُس یَپٲرۍ کِنۍ أسۍ یہِ آب کَڑو، اَتھ وَنان چھِ ڈیلیوری سسٹم۔ فلٹریشن سسٹم ووٚن مےٚ تۄہہِ گۄڈٕنیتھٕے، یہِ صاف کرنہٕ خٲطرٕ یُس أسۍ مطلب آب اَتھ ٹینکی منٛز جمع کوٚر، یہِ صاف کرنہٕ خٲطرٕ یُس أسۍ سسٹم استعمال کران چھِ، تَتھ وَنان چھِ أسۍ ڈیلیوری سسٹم۔ اور یُس یہِ رین واٹر ہارویسٹنگ چھُ، یہِ ووٚن مےٚ تۄہہِ گۄڈٕنیتھٕے، اَمہِ سۭتۍ ہٮ۪کوکھ أسۍ مطلب یِم سٲنۍ یِم سورسز آف واٹر چھِ، ییٚلہِ یِمن منٛز أسۍ کنٹِنیوٗسلی آب کَڑان چھِ، یِم چھِ، یِہٕنٛز واٹر لیول چھِ، یہِ چھِ ڈاوُن گژھان۔ اَمہِ رین واٹر ہارویسٹنگ سۭتۍ ہٮ۪کوکھ أسۍ پَنٕنۍ یِم سورس آف واٹر یِم چھِ، یِہٕنٛز لیول یُس چھِ، واٹر لیول چھِ، یہِ ہٮ۪کو أسۍ اِنکریٖز کٔرِتھ۔ یِم چھِ رِچارٕج کران bore wells, dug wells, recharge pits, recharge trenches, recharge tanks, etcetera, etcetera. Recharge pits. وٕچھو أسۍ یُس یہِ رین واٹر ہارویسٹنگ چھِ، why do people harvest rain water? Rain's water is precious resource. Due to increase in demand from our ever growing population, یہِ مےٚ تۄہہِ گۄڈٕنیتھٕے ووٚن، rain water harvesting can provide around 50% of families' water needs. This not only saves water but saves money and reduces our impact on the environment. To inculcate a culture of water conservation to reduce soil erosion. اَڑٮ۪ن جایَن چھِ آب آسان جان کانٹِٹی منٛز، تَتہِ چھَنہٕ یِمَن چیٖزَن ہٕنٛز ضوٚرَتھ پٮ۪وان، مگر دُنیاہَس منٛز چھِنہٕ سارے جایہِ ہِشے کِہیٖنۍ۔ اَڑٮ۪ن جایَن چھِ واریاہ scarcity of water. For example, in the state of Tamil Nadu, rainwater harvesting was made compulsory for every building to avoid groundwater depletion. In Rajasthan, rainwater harvesting has traditionally been practiced by the people of Thar Desert. At present, in Pune, Maharashtra, rainwater harvesting is compulsory for any new society to be registered. یُس یہِ رین واٹر آسان چھِ، یہِ چھِ اللہ تعالیٰ سٕنٛز نعمت، مُفت چھُ یہِ۔ خٲلی چھِ تھوڑا بہت سسٹم اَسہِ چھِ ایفٲرڈ کَرٕنۍ، تھوڑا سسٹم چھِ اَسہِ ایفٲرڈ کَرٕنۍ، تہٕ یہِ ہٮ۪کون أسۍ یہِ آب سٹور تھٲیِتھ، تَمہِ ٹایمہٕ کَرون أسۍ استعمال، ییٚمہِ ٹایمہٕ اَسہِ ضوٚرَتھ پٮ۪وان